نیشنل کانفرنس پارٹی کی جانب سے آج ضلع گاندربل میں ایک روڈ شو نکالا گیا۔ اس موقع پر ایک پارٹی کنونشن کا انعقاد بھی کیا گیا۔ پارٹی صدر ڈاکٹر فاروق عبداللہ گاندربل میں پہنچے اور انہوں نے یہاں پر اپنی پارٹی کے کارکنوں سے خطاب بھی کیا۔ واضح رہے کہ اس حلقہ انتخاب میں 13 مئی کو ووٹ ڈالے جائیں گے اور یہاں پر تقریباً 17 لاکھ رائے دہندگان 24 امیدواروں کی سیاسی قسمت کا فیصلہ کریں گے۔ الیکٹرانک ووٹنگ مشین کے ذریعے یہاں پر ووٹنگ ہوگی اور 13 مئی کے لیے تمام تر انتظامات کو جہاں انتظامیہ کی جانب سے حتمی شکل دی گئی ہے، وہیں سیاسی کارکنوں اور لیڈران کی جانب سے یہاں پر روڈ شو، جلسے جلوس اور دیگر کئی طریقوں سے کمپیننگ چلائی جا رہی ہے۔ آج ڈاکٹر فاروق عبداللہ کی قیادت میں یہاں پر نیشنل کانفرنس پارٹی کے کینڈیڈیٹ کے لیے ووٹوں کی طلب کی گئی۔ دیکھیے گاندربل سے مختار احمد کی رپورٹ۔ دوٚپُن، گیسَس کیٛاہ چھِ قۭمَتھ؟ تِمو دوٚپُس، 400 رۄپیہِ، بَڑٕ سَخت۔ اچھا، یُس یہِ کھَدِ تیٖل چھُ، تَتھ کیٛاہ قۭمَتھ؟ دوٚپُس، تَتھ چھِ بَڑٕ قۭمَتھ، أسۍ چھِنہٕ ہٮ۪کان کھٮ۪تھ۔ دوٚپنَکھ، اچھا، یہِ ؤنۍ تو مےٚ تُہۍ، یُس تُہۍ یہِ پیٹرول تہٕ ڈیٖزل کھٮ۪وان چھِو، تَتھ کیٛاہ قۭمَتھ؟ دوٚپُس، زبردست موٗلۍ۔ دوٚپُن، اچھا، یعنی مہنگٲیی چھِ ییٖژ تھوٚد، بَڑٕ زبردست چھُ۔ تُہٕنٛدۍ بَچہٕ چھا نوکری منٛز؟ دوٚپُکھ، کینٛہہ چھِ، واریاہ چھِ بیکار۔ دوٚپمَس، ییٚلہِ بہٕ یِمہٕ، بہٕ کَرٕ یِم سٲری ختم۔ اذان گٔژھِنۍ، بہٕ کَرٕ یہِ بیٚیہِ بیان۔ کیٛازِ پَتہٕ نیرو، نٮ۪ماز تہِ چھِ پَرٕنۍ، أسۍ چھِنہٕ نٮ۪ماز پَران۔ بَچہٕ چھِ بِہِتھ، پٔرِتھ۔ جان اوس وَنان، بہٕ کَرٕ یہِ سورُے ٹھیٖک۔ آ، خۄداے کَرِ رحم۔ ییٚلہِ ژٕ تٔمِس نِش واتَکھ، خبر سُہ کیٛاہ کَرِ۔ کانٛہہ چھُ تیار، موٗل تہِ تٔمۍ سٕے اَتھَس منٛز۔ ڈَگٮ۪کھ اَپزَس پٮ۪ٹھ۔ ٲخری چیٖز وَنو بہٕ تۄہہِ، یُس ضروٗری چھُ تۄہہِ وَنُن۔ بہٕ چھُسو مشکوٗر تُہٕنٛدِ محبت، تُہٕنٛدِ لولُک چھُس بہٕ مشکوٗر۔ ہر وقت چھُو تۄہہِ ساتھ ساتھ۔ خۄدایَس مٔنٛگِو، یِم سٲنۍ خلاف چھِ، تِمَن ہاوِ رٕژ وَتھ، تِمَن ہاوِ یِم کوٚت چھِ نیُن چاہان۔ آز کَرَن اَسہِ قتل، پَگاہ کَرَن یِمَن تہِ قتل، یِم تھٲیزیو، کیٛازِ یِمَن تہِ چھُ کلمہ لا الہ الا اللہ۔ یہِ کَتھ تھٲیزیو یاد، یُس یہِ مِشیٖن چھَو، یہِ چھِ ژُرٕ مِشیٖن، ژُرٕ مِشیٖن، یہِ تھٲیزیو یاد۔ ییٚلہِ تُہۍ گٔژھِو تَتھ مِشیٖنہِ نِش، تۄہہِ گژھنو پَنٕنۍ کاغذ سیٚز آسٕنۍ، تُہۍ چھُوا ووٹر لِسٹَس منٛز کِنہٕ چھِو نہٕ؟ تۄہہِ چھِ کٲم کانگریس کٮ۪ن تہٕ نیشنل کانفرنس کٮ۪ن یہِ وٕچھُن، تُہۍ چھُوا صحیح، ٹھیٖک چھُوا تُہۍ کِنہٕ نہٕ۔ پَتہٕ ییٚلہِ تور گٔژھِو، یُتھُے تُہۍ اَندَر أژِو، گۄڈٕ وٕچھِ اِنسان چٲنۍ کاغذ چھا صحیح۔ پَتہٕ أژِو تُہۍ، پَتہٕ آسہِ بیٛاکھ اِنسان یُس میٖل لگاوان چھُ، سُہ چھُ یہِ مِشیٖن کنٹرول کران۔ توٚت ییٚلہِ أژِو، یہِ بوٗززیو، تَتھ مِشیٖنہِ منٛز چھا بجلی کِنہٕ چھَنہٕ، سۄ لایٹ چھا دَزان تَتھ کِنہٕ نہٕ۔ بیٚیہِ ییٚلہِ ژٕ بٹن دباوَکھ، أمۍ سُنٛد نِشان چھُ نمبر 1، نمبر 1س پٮ۪ٹھ۔ اللہ تعالیٰ سُنٛد چھُ۔ تَتھ وٕچھزیو، ییٚلہِ تُہۍ وٕچھِو بٹن دبٲیِو، اَتہِ یِیو آواز۔ اگر آواز یِیہِ نہٕ، لایٹ آسہِ نہٕ، تُہُنٛد گژھِ تَتہِ نٮ۪بر نیرُن۔ یُس یہِ افسر ییٚتہِ بِہِتھ چھُ، أمِس گژھِ وَنُن، یہِ مِشیٖن کیٛازِ چھَنہٕ کٲم کران؟ یہِ تھٲیزیو یاد، تُہۍ چھِو مٲلِک، یِم چھِنہٕ مٲلِک۔ تُہُنٛد گژھِ نہٕ کھوژُن فوجس یا کٲنٛسہِ۔ موت تہٕ حیات چھُ خۄدایَس تام، یِمن تام چھُنہٕ۔ یِم کھوژناونہٕ۔ کیٛاہ کھوژان؟ مٲلِک أسۍ، یِم چھِنہٕ مٲلِک۔